قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم إن أول بيت وضع للناس للذي ببقة مباركة وقال النبي صلى الله عليه وسلم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انصرنا فإنك خير الناصرين اللهم انصرنا فإنك خير الناصرين اللهم اشفنا فإنك خير الشافعين اللهم اشفنا فإنك خير الشافعين اللهم افتح لنا فإنك خير الفاتحين اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم اعتق ركابنا وركابائنا وأمهاتنا وإخواننا من النار رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا يا مقلب القلوب ثبت قلبنا على الدين يا مقلب القلوب ثبت قلبنا على الدين يا مقلب القلوب ثبت قلبنا على تلاوة القرآن ربي يسر ولا تؤثر وتمم بالخير وبك نستعين يا فتاه يا فتاه يا فتاه اللهم رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين فيضان نظر تھی یا مکتب کی کرامت یہ فیضان نظر تھی یا مکتب کی کرامت سکھائی کس نے اسماعیل کو تھی آداب فرزندی تمام قسم کی حمد و ثنا حمد و تعریف اللہ تعالیٰ اس کو سزاوار بیش بہا درود و سلام درود و عظمت بر ذات مقدس محمد عربی صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالیٰ سن تو فضل تو احسان فضل تو کرم کہ تم دت آز تھنس بی اک پھر تھی ست ملاقات کرن توفیق چونکہ حجی ایام چین ول آج ذو القعدہ چلن تو حجی ایام چین ول حاصب ہتن نیرن 5 جون پہ گڈنچ فلائٹ
مےٚ سونٛچ کہِ بہتر چھُ آز اگر ییٚتہِ تہِ کانٛہہ حٲج صٲب آسہِ یا نہ آسہِ، اگر کٲنٛسہِ یہِ بیان بوٗزِتھ دِلَس منٛز تڑپ گژھِ کہِ أسۍ گژھو حجَس، تہٕ بہتر چھُ آز کَرو تھوڑا حجَس مُتعلِقٕے بیان، چوٗنٛکہِ بہٕ ہیٚچھناو نہٕ کُنہِ قٕسمٕچ حجہِ تربیت، نہ دِمہٕ بہٕ تربیت حجَس مُتعلِق، نہ دِمہٕ بہٕ تربیت عُمراہَس مُتعلِق، تَمہِ خٲطرٕ چھِ سٲنۍ علما بِہِتھ، تِم چھِ حجِچ تربیتٕکۍ پروگرام کران، توٚت گژھِ گژھُن، یوٗٹیوٗبَس پٮ۪ٹھ چھِ ایویلیبٕل، تِم گژھن وٕچھِنۍ، تِم کَرن تَمِچ تربیت، بہٕ کَرٕ صرف بیان حجَس مُتعلِق. اور چوٗنٛکہِ حجَس مُتعلِق چھُو تۄہہِ بوٗزمُت کہِ اِسلامَس اَندَر چھِ 5 بیسِک پِلٲرٕس، اِسلام چھُ 5 پِلٲرسَن پٮ۪ٹھ کھڑا، اَکھ مُسلمان وَنہِ پنٛنِس پانَس تیٚلہِ مُسلمان ییٚلہِ أمِس یِم بیسِک 5 چیٖز آسن، 5 پِلَر آسن اَتھ آسن تھپھ کٔرمٕژ. گۄڈنیُک گوٚو کلمہ شہادت، گۄڈنِچ کَتھ چھِ مےٚ شَنُن ایٖمان، ییٚلی بہٕ ایٖمان اَنہٕ، ییٚلہِ مےٚ ایٖمان آسہِ اوٚنمُت تیٚلی ہٮ۪کہٕ بہٕ ؤنِتھ بہٕ ہسا ہٮ۪کہٕ وۄنۍ مُسلمٲنی ہِنٛدِس دایرَس منٛز أژِتھ، اِسلام کِس دایرَس منٛز أژِتھ. گوٚو اٮ۪نٹری گیٹ، گوٚو کۄنٛز چھِ ایٖمانٕچ، سُہ گوٚو کلمہ، کلمہٕ پَرُن، مُسلمان بَنُن، شہادت دِن، تیٚلی ہیٚکہِ اَکھ مُسلمان پنٛنِس پانَس مُسلمان ؤنِتھ. شہادت دیُن کِتھ پٲٹھۍ چھُ اقرارُم باللسانِ وتصدیٖقُم بالقلب، اَکھ زبٲنۍ کَرُن اقرار کہِ اہن حظ بہٕ چھُس مُسلمان، بیٚیہِ کَرُن قلبہٕ سۭتۍ اقرار کہِ اہن حظ بہٕ چھُس مُسلمان، میون ایٖمان حضرت اللہ جل شانوس پٮ۪ٹھ، میون ایٖمان حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ٲخری پیغمبر تہٕ رسول آسنَس پٮ۪ٹھ، میون ایٖمان اللہ تعالیٰ یِم زَن برونٛہہ کُن کِتاب آسہٕ سوٗزمٕژ تَمہِ پَتہٕ یِم کِتاب سوزَن تِمَن پٮ۪ٹھ نوٚن مےٚ ایٖمان، میون ایٖمان یہِ اللہ تعالیٰ ہَن بِلغیبَس منٛز تھوٚو، فرشتہٕ چھا جِنات چھا اِنسان یِم زَن گُزرے تَتھ پٮ۪ٹھ نوٚن مےٚ ایٖمان، میون ایٖمان قیامت کِس صُبحَس پٮ۪ٹھ، میون ایٖمان ڈے آف رِزَرَکشَنَس پٮ۪ٹھ، تیٚلہِ چھُس بہٕ مُسلمان، تیٚلہِ چھُس بہٕ کامیاب. یہِ چھُ گۄڈنِچ بیسِک پۄنٛز، ییٚمِس نہٕ یہِ آسہِ پَتہٕ پَتہٕ نٮ۪ماز سۄ چھَنہٕ قابلہِ قبوٗل کینٛہہ، ییٚمِس نہٕ یہِ آسہِ ایٖمان آسہِ پَتہٕ تھایہِ روزٕ سۄ چھَنہٕ قابلہِ قبوٗل کینٛہہ، ییٚمِس نہٕ یہِ آسہِ پَتہٕ دی زکات، مِثال کانٛہہ نان مُسلِم دی زکات، أمِس چھُنہٕ اَتھ اجر واتان کینٛہہ اِللا یوٚتامَتھ نہٕ یہِ باضٲبطہٕ طور اِسلام کِس فولڈَس منٛز اَژِ کہِ یہِ کۄنٛز اِستعمال کَرِ کینٛہہ. اَمہِ پَتہٕ اللہ تعالیٰ فرماوو رسول اکرم صلی اللہ علیہ وسلم بنی اسلام علی خمسہ، اِسلام چھُ 5 بیسِک پِلٲرسَن پٮ۪ٹھ کھڑا، گۄڈنیُک گوٚو کلمہ، دوٚیِم گوٚو نٮ۪ماز، اَکھ مُسلمان ہیٚکہِ تیٚلی پنٛنِس پانَس مُسلمان ؤنِتھ اگر یہِ نٮ۪ماز آسہِ پَران 5 وقت، بلکہِ مُسلمانَس تہٕ کٲفرَس درمیان چھِ فرق یِژٕے، سُہ گٔے نٮ۪ماز، یہِ چھِ بیسِک پِلٲرٕس آف اِسلام تۄہہِ بہٕ وَنان، صرف چھِ فرق یِژٕے نٮ۪مازِ ہِنٛز فرق، نان مُسلِم چھُنہٕ نٮ۪ماز پَران کینٛہہ، مُسلِم چھِ نٮ۪ماز پَران. اَتٮ۪ن چھُ بیٛاکھ نۄقطہٕ یہِ تہِ کہِ اگر کانٛہہ نان مُسلِم نٮ۪ماز پَران چھُ شوقَن، مےٚ سۭتۍ ٲسۍ واریاہ کالیج فرٛٮ۪نٛڈ یِم زَن نان مُسلِم ٲسۍ، تِم ٲسۍ شوقَن تھاوان روزٕ، تِم ٲسۍ شوقَن پَران نٮ۪ماز، تِمَن ٲس خۄش لَگان سون وضوٗ کَرُن، نٮ۪ماز پَرٕنۍ، پَتہٕ ٲسۍ تِم تہِ پَران اَسہِ، اَکھ گوٚو شوقَن پَرُن، شوقَن یہِ چھِنہٕ قابلہِ قبوٗل کینٛہہ اِللا اَتھ آسہِ ایٖمان پٔتۍ کِنۍ سۭتۍ، ایٖمانُک دَرِ کیٛاہ نٮ۪مازٕے یوت چھا عبادت، کیٛاہ نٮ۪مازٕے یوت چھا عبادت، نٮ۪مازٕے یوت چھَنہٕ عبادت کینٛہہ، بلکہِ بیسِک پِلٲرٕس آف اِسلام چھِ، اَمہِ بغٲر چھَنہٕ عبادت قابلہِ قبوٗل کینٛہہ، اَمہِ بغٲر چھَنہٕ عبادت قابلہِ قبوٗل، یہِ چھِ بیسِک پِلَر آف اِسلام. اَمہِ پَتہٕ گوٚو ترٛیِم چیٖز، سُہ گوٚو کلمہ، نِماز تہٕ روزہ، روزٕ تھاوُن اِسلامُک ترٛیِم پِلَر، ترٛیِم بیسِک پِلَر، سُہ گوٚو روزٕ تھاوُن، ژےٚ ہسا پٔرٕتھ نٮ۪ماز باضٲبطہٕ طور چھُکھ ژٕ وۄنۍ تَیار اِسلام کِس فولڈَس منٛز اَژنہٕ خٲطرٕ، وَلہٕ ترٛیِم چیٖز وَنے سُہ گوٚو روزٕ تھاوُن، روزٕ تھاوٕنۍ مُسلمانو، ماہِ رمضانٕکۍ روزٕ تھاوٕنۍ، ماہِ رمضانٕکۍ روزٕ چھِس فرض، اَمہِ پَتہٕ یِم روزٕ تھایہِ تِم چھِ أمِس ایز نَفل روزٕ، اَمہِ پَتہٕ ماہِ رمضانٕکۍ روزٕ تھاوٕنۍ یِم پَتہٕ اَمہِ پَتہٕ تھایہِ تِم چھِس نَفلٕے. تَمہِ پَتہٕ چھُ ژوٗرِم پِلَر یُس زَن تَتھ چھِ وَنان أسۍ زکات، زکات تہٕ بیٚیہِ حج، یِم زٕ پِلَر یِم چھِ تِم، یہِ چھُ بِلیٖو کَران اَتھ کَتھِ پٮ۪ٹھ یُس زَن صاحبِ اِستطاعت آسہِ، زکات دی سُہ ییٚمِس زَن تیٖژاہ پرٛاپرٹی آسہِ، یۄس زَن صاحبِ نِصابَس واتان آسہِ، یۄس زَن زکاتَس واتان آسہِ، یہِ کَرِ زکات ادا، حج کَرِ سُہ ییٚمِس زَن پونٛسہٕ آسہِ اللہ تعالیٰ ہَن سوٗزمُت سُہ کَرِ حج. مگر تۄہہِ چھو پَتہ یہِ حجُک پروگرام کَر پٮ۪ٹھ کَر شروٗع، یِم چھِ گۄڈنِکۍ 5 بیسِک پِلٲرٕس، یِم زٕ لاسٹ پِلَر چھِ اوپشَنَل، اوپشَنَل مطلب گوٚو ییٚمِس زَن پونٛسہٕ آسہِ سُے دِیہِ زکات، ییٚمِس پونٛسہٕ آسہِ سُے کَرِ حج، ییٚمِس نہٕ پونٛسَے آسہِ سُہ کَتہِ دِی زکات، ییٚمِس نہٕ بِچارَس پونٛسَے آسہِ سُہ کَتہِ کَرِ حج، اللہ تعالیٰ واتنٲے أسۍ سارنٕے.
تۄہہِ چھو پَتہ یہِ چھُ حَجُک یہِ خانے کعبُک پرٛوگرام چھُ، صفا مروہُک پرٛوگرام چھُ، سورُے چھُ حضرت اِبراہیٖم علیٰ نبیٖن علی صلات. بوٗزِو تُہۍ پرٛٮ۪تھ کانٛہہ واقع حضرت اِبراہیٖم سُنٛد مولوِیَن نِش، خُطباہَن نِش، علماہَن نِش. حضرت اِبراہیٖم علیہ صلات وسلام کٕم ٲسۍ، تُہۍ وٕچھو أمِس کوٗتاہ ایٖمان اوس. ییٚمہِ ساتَن أمۍ گۄڈنٮ۪تھ سٹاٹِنٛگ ہیوٚت اِسلامَس اَندَر فولڈَس اَندَر اَژُن، أمۍ دوٚپ دوٚپُن بہٕ کَرٕ ہا خۄدا ژھانڈنٕچ کوٗشِش، تِکیٛازِ أمۍ سُنٛد مول اوس آزَر، یہِ اوس بُت پَرست، یہِ اوس بُت گَڑان. اَوَے موٗجوٗب اگر کٲنٛسہِ فادَر آسہِ نان مُسلِم، فادَر آسہِ نٮ۪ماز پَران، أمِس لیبَل گژھِ نہٕ لاگٕنۍ بَچَس. اگر نیٚچوٗ آسہِ یا بیٚنٮ۪م ٲسۍ، أمِس لیبَل گژھِ نہٕ فادرَس لاگٕنۍ. اِسلام چھُنہٕ یِمَن چیٖزَن ہُنٛد قٲیِل کینٛہہ. اگر تۄہہِ ہارناوُن چھُو کانٛہہ شخص، اگر تۄہہِ ہارناوُن چھُو کانٛہہ شخص، سُہ ہارنٲے ہُن علمہٕ کِس بُنیادَس پٮ۪ٹھ. کُل ہاتھ برہانُکُم اِن کُن تُم صادِقی، آپ لاو اپنی دٔلیٖل لاو ہمارے سامنے رکھو، اگر تُہٕنٛز واضح دٔلیٖل چھِ أسۍ کَرو قبوٗل، اگر نہٕ تُہٕنٛز واضح دٔلیٖل چھِ تیٚلہِ چھُو أسۍ ٹھُکراوٕنۍ. دَپان اِسلام ییٚمہِ ساتہٕ نہٕ ژےٚ پوشی کانٛہہ پَتہٕ کَرِ پٔرسٕنَل اَٹیک، پَتہٕ چھِ کَران پٔرسٕنَل اَٹیک، دَپان ہے ہُمِس چھُ یہِ، ہُمِس چھُ یہِ، ہے أمِس چھُنا دَراصل یہِ، ہے أمِس چھُنا دَراصل یہِ. یِم چھِ سٲری پرٛوپَگنڈا اَتھ خٕلاف کہِ ہے اَسہِ نَسا چھِنہٕ أمِس پوشَن، أسۍ چھِنہٕ اَتہِ پوشَن. یِمَے چیٖز أتی ہیٚچھناوان اِسلام، دَپان کانٛہہ اگر بینٮ۪مٲج چھُ، اَمِچ لیبَل چھِنہٕ لَگاوُن أمۍ سٕنٛدِس خاندانَس. أکِس اِنسانَس چھِ پَنٕنۍ اَکھ اِنڈِوِجوَل لایف، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ پٮ۪ٹھ اَتھٕ تُلِتھ کینٛہہ. لا اِکراہ فی الدین، دیٖنَس منٛز چھَنہٕ لَڑٲے تہٕ جھگڑٕ کینٛہہ، نہ چھِ زور زَبردستی. اِلا مول ہیٚکہِ کٔرِتھ زَبردستی بَچَس، مگر توٚتام یوٚتَس نہٕ بالغ بالغ چھُ گژھنٕے توٚتام ہیٚکِتھ. اگر پَتہٕ کَرٮ۪س سُہ لایَس واپَس بانہٕ، مۄکلیو نہٕ گٔے لَڑٲے مٲلۍ پَتھر. اِسلام چھُ دَپان لا اِکراہ فی الدین، دیٖنَس منٛز چھِنہٕ جھگڑٕ، دیٖنَس منٛز چھَنہٕ زَبردستی کینٛہہ، دیٖنَس منٛز چھِنہٕ یِم چیٖز چَلان. حضرت اِبراہیٖم علیہ صلات وسلام ییٚمہِ ساتہٕ یِمو دیٖن ژھانڈنٕچ کوٗشِش کٔر، مِثال وَنہٕ بہٕ، تُہۍ چھِو بوٗزمٕتۍ یِم واقعات قۄرانَس منٛز چھِ بار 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 گژھن پَرٕنۍ یِم قۄرانٕکۍ واقعات، یِم چھِ تۄہہِ بوٗزمٕتۍ. آی ایم جَسٹ ہِیَر فار یُوَر رِمٮ۪مبرَنٕس، بہٕ چھُس تُہٕنٛدِ یاد دِہٲنی ہِنٛز کوٗشِش کَران. حضرت اِبراہیٖم علیہ السلام صُبحن ؤتھۍ، أمۍ وٕچھ آفتاب، بوٚڑ بار آفتاب، اوٚہ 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 زَبردست. دوٚپُن بہٕ کَرٕ نہٕ بُت پَرستی ایٚکسیٚپٹ، مول اوس آزَر بُت پَرست. دوٚپُن یہِ کیٛاہ دی مےٚ یہِ کانٛہہ یہِ پَکُن، مےٚ دی نہٕ یہِ چھُس نہٕ بہٕ وَنان. یہِ چھُ وَنان حضرت اِبراہیٖم علیہ صلات وسلام، دَپان حضرت اِبراہیٖم مےٚ کیٛاہ دِیَن یِم کَنہِ پَتٕے، بٕے بَناوَن یِم، بٕے گَڑان یِم، پَتہٕ چھَکھ بٕے دِوان احترام. بہٕ چھُس یِمنٕے منٛگان، یِمَے مےٚ ماتحت، میٛانہِ صفٲیی ماتحت، یِمَے میٛانہِ رٲچھ کَرنَس ماتحت، بہٕ یِم قابلہِ قبوٗل کَرَکھ نہٕ کینٛہہ. خۄدا صٲب چھُ بَندٕے کُس تام. اَما یہِ کُس، یہِ ووت صُبحن نِنٛدرِ، اَتہِ وٕچھُن آفتاب بوٚڑ بار، أتی اَنہِ گٔٹۍ وٕچھُن، اَنہِ گٔٹۍ پَتہٕ آو گاش. اَما گاش کٔمۍ اوٚن، اَما گاش کٔمۍ اوٚن؟ بَظٲہِر یہِ أسۍ وٕچھان تہِ چھُنہٕ صحیح آسان، عقل چھَنہٕ اَتہِ چَلان پَتہٕ کینٛہہ، اَتہِ چھِ پَتہٕ عقل تہِ فیل گژھان. ییٚلہِ حضرت اِبراہیٖمَن وٕچھ دٔچھنہِ طرفہٕ کھوٚت آفتاب، مَشرِق طرفہٕ، ییٚلہِ أمۍ وٕچھ آ گاشے اوٚن أمی، یِہوٚے چھُ گاش اَنَن وول. اَدٕ مےٚ چھُ یِہوٚے خۄدا، مےٚ حظ چھُ یِہوٚے خۄدا، وۄنۍ بہٕ مانَن یِہوٚے خۄدا. اَما ییٚلہِ ووت یہِ آفتاب لاسٹَس مَشرِقَس مَغرِبَس کُن، ییٚلہِ مَغرِبَس کُن ووت، وٮ۪سٹَس کُن ووت، ییٚلہِ ڈُبُن ہیوٚتُن اَنہِ گٔٹۍ ہیوٚتُن گژھُن، دوٚپُن ہے میون خۄدا کَتہِ لوس، میون خۄدا لوس نہٕ، میون خۄدا نَے لوسی، یُس میون خۄدا آسہِ تٔمِس کَتہِ گٔے اَنہِ گٔٹۍ، میٲنِس خۄداہَس چھُ گاشی گاش، یِنَے چھُ یی میون خۄدا، میون خۄدا چھُ بَدَل کُستان. کُس حظ پور کھنٛڈ بہٕ اورکھٕ زوٗن، دوٚپُن بَس یِہوٚے چھُ یِہوٚے میون خۄدا چھُ یِہوٚے. اَما زوٗن تہِ ییٚلہِ لوٗز، دوٚپُن وۄنۍ چھُم تارَک، ییٚلہِ تارَک تہِ لوٗز، دوٚپُن نہ بہٕ مانٕے نہٕ یہِ چھُ میون خۄدا، میون خۄدا چھُ سُہ یُس اَتھ آفتابَس دٔچھنہِ طرفہٕ تُلان تہٕ کھوورِ طرفہٕ لوسناوان، میون خۄدا چھُ سُہ یُس اَتھ مَغرِب کہِ بَشرِ کہِ طرفہٕ تُلان تہٕ مَغرِبَس کُن لوسناوان، میون خۄدا چھُ سُہ یُس زوٗن کھالان تہٕ زوٗن لوسناوان، میون خۄدا چھُ سُہ یُس شامنَس تارکَن چَمکاوان تہٕ دورِ لوسناوان. میون خۄدا چھُ کُس تانۍ غٲبی، میون خۄدا چھُ کُس تانۍ بوٚڑ پاوَر، کُس حظ کُل ہو اللہ احد، سُہ چھُ رب العالمیٖن برتر، یُس زَن کُن خۄدا، سُہ چھُ رب العالمیٖن برتر، اس لیے کوئی نہیں جنا ہے، اس سے کوئی نہیں جنا ہے. یِہوٚے وَنان حضرت اِبراہیٖم علیہ صلات وسلام. اَمہِ پَتہٕ دِژ رۄبَن نبوٗوَت، ییٚلہِ نبوٗوَت دِژنَس، خاندَر کوٚر حضرت اِبراہیٖم علیہ صلات وسلامَن، أمۍ لٲج وۄنۍ دعوت دِنۍ. گۄڈنٮ۪تھ دِژٕن دعوت پنٛنِس مٲلِس، مٲلۍ کیٛاہ ووٚنُس؟ اِسلام ہیٚچھناوُن، قۄران ہیٚچھناو. مٲلۍ ووٚنُس وٕنِس تام پول مےٚ، تُہ رٔچھ مےٚ، وٕنِس تام ووتُے ژےٚ یِمنٕے بُتَن کَران پوٗجا، یِموٕے کھیٛاونووُکھ تہٕ چاونووُکھ،
وۄنۍ آو خاص نوٚوُے دیٖن آیا تا بہٕ ترٛاوہا پَنٕنِس بابہٕ صٲبُن دیٖن بہٕ ترٛاوہا پَنٕنِس مٲلۍ سُنٛد دیٖن یہِ کیٛاہ نوٚوُے دیٖن آیا تاو ییٚتہِ چلی نہٕ یہِ تھاو بنٛد ؤٹِتھ ییٚتہِ مُتُل فِتنہٕ تہٕ فساد ییٚتہِ مُتُل تفرُک ؤتھۍ مٲلَس منٛز مےٚ منٛدچھاے کھا ہے مےٚ منٛدچھاے مٲلَس منٛز کَرنایہِ ہے مےٚ زلالت دَپن یُس یہِ بُت گَڑان أمۍ سُنٛدُے نیٚچوٗ درٛاو ییٚتہِ آلہِ منٛز رۄن اکثر چھِ یِمے الفاظ یِوان وَننہٕ اَسہِ ہے یہِ درٛاو وۄنۍ آلہِ منٛز روم نوٚوُے کُس تامَتھ ہے یہِ کیاہ وَنان نوٚوُے دیٖنا ییٚتہِ نہ چلے اِبراہیٖم یہِ تھاو بنٛد اَما مٲلہٕ لوٚگ کَتہِ تامَتھ حضرت اِبراہیٖمَس مٲلہٕ لوٚگ کَتہِ تامَتھ اَتی یِمن آسہِ ہا کیٚنٛہہ پَنُن پروگرام یَتھ تھٲے آواز لوٚگ یِمن آسہِ ہا کُنہِ جایہِ پروگراما مٲلہٕ آسہِ ہا وۄرسہٕ آسہِ ہا اَما ییٚلہِ سٲری اوٗرۍ گٔے اَتہِ اوس بوٚڑ وار پُتا اکھ أمِس اوس بوٚڑ ہتھوڑا اَدَس کیٚتھن حضرت اِبراہیٖم علیہِ صلاتُ وَسلامُ سٕنٛدۍ لٔکٕٹۍ سٲری بُت پھٕٹرٲیِتھ أمِس بٔڑِس بُتَس تھووُکھ یِتھٕے پٲٹھۍ أمِس کوٚرُکھ نہٕ کِہیٖنۍ ییٚلہِ لُکھ آیہِ اورٕ واپَس اَتہِ وٕچھُکھ سَمُد سوٚتراہ کٔرِتھ بُت خانَس منٛز مٔنٛدرَس منٛز سَمُد سوٚتراہ کٔرِتھ ہو یہِ کٔمیُک کوٚر اَما یہِ کٔمۍ کوٚر أسۍ ہے اور گٔیے اَما یہِ کٔمۍ کوٚر ییٚلہِ وٕچھُکھ اَتہِ حضرت اِبراہیٖم علیہِ صلاتُ وَسلام اوٚنُکھ رٔٹِتھ دوٚپُس یہِ کوٚرُتھ ژےٚ دوٚپُس مےٚ کَتہِ کوٚر بہٕ ہٮ۪کا أمِس اَتھٕ لٲگِتھ خۄدایَس ہے تُہُنٛد خۄدا چھُ بہٕ ہٮ۪کا تُہُنٛد خۄدایَس اَتھٕ لٲگِتھ ہے تیٚلہِ کٔمیُک کٔرِتھ دوٚپمَس یُس یہِ کھڑا چھُو أکیٛاہ مےٚ چھا پَتہ أمِس چھُ ڈَنڈا اَتھَس کِنۍ مےٚ باسان أمی کوٚر دوٚپمَس یہِ کَتہِ ہیٚکہِ کٔرِتھ یہِ نہ ہیٚکہِ کٔرِتھٕے دوٚپمَس تیٚلہِ کَتہِ ہیٚکِو تُہۍ یہِ دِتھ ییٚلہِ نہٕ یہِ اِشار ہیٚکہِ کُنہِ کُن کٔرِتھ ییٚلہِ نہٕ یہِ کٲنٛسہِ دَب ہیٚکہِ ژھٕنِتھ تیٚلہِ کَتہِ ہیٚکہِ یہِ رِزِک دِتھ تیٚلہِ کَتہِ ہیٚکہِ یہِ بٲرِش بَرسٲیِتھ یِہوٚے دعوت دِژ حضرت اِبراہیٖم علیٰ نبیٖن علیہ صلاتُ وَسلام قولوا لا اله الا الله تفلحون سون خۄدا چھُنہٕ نہ ٲش ٹُوان سون خۄدا چھُنہٕ نِندٕر کَران سون خۄدا چھُنہٕ کھٮ۪وان تہٕ چٮ۪وان سٲنِس خۄدایَس چھَنہٕ خانٛدارنہِ ہٕنٛز ضروٗرت سٲنِس خۄدایَس چھَنہٕ بَچہٕ پٲدٕ کَرنٕچ ضروٗرت سٲنِس خۄدایَس چھَنہٕ پاخان کَرنٕچ ضروٗرت سٲنِس خۄدایَس چھَنہٕ کُنہِ قٕسمٕچ دُنیاہٕچ کانٛہہ چیٖز ضروٗرت یہِ چھُ حضرت اِبراہیٖم علیہ صلاتُ وَسلام سٕنٛز دعوت بلکہِ توحیٖدُک بابہٕ چھُ وَنان حضرت اِبراہیٖمَس توحیٖدُک بابہٕ چھُ وَنان حضرت اِبراہیٖم علیہ صلاتُ وَسلامَس ییٚلہِ یِمو نِکاح کوٚر حضرت ہاجر علیہ صلاتُ وَسلامَس اَمہِ برونٛٹھ حضرت سارا اَمہِ برونٛٹھ حضرت سارا علیہ صلاتُ وَسلامَس سۭتۍ ییٚلہِ نِکاح کوٚر حضرت اِبراہیٖم علیہ السلام اَمہِ پَتہٕ نہٕ یِمن اولادا وولادا بَنان مگر کٲنٛسہِ برونٛہہ کَلہٕ ترٛووُکھ نہٕ کٲنٛسہِ برونٛٹھ کَن جھُکے نہٕ کینٛہہ کٲنٛسہِ برونٛٹھ کَن مۄنٛگُکھ نہٕ کینٛہہ بلکہِ ہمیشہٕ روٗد منٛگان حضرت اِبراہیٖم علیہ صلاتُ وَسلام ییٚلہِ پانٛژشیٖتھ وُہٕرۍ ایج تہِ دِژٕس اللہ تعالیٰ ہن پانٛژشیٖتھ وُہٕرۍ بعد تہِ اوس وَنان رۄبہِ حبلی مِن الصالحین اے رۄبا مےٚ سوزَکھ نہ بہتریٖن اولاد رۄبا مےٚ سوزَکھ نہ صالح اولاد رۄبا مےٚ سوزَکھ نہ صالح اولاد رۄبا حضرت سارا چھِ بانٛج رۄبا حضرت ہاجر چھِ بانٛج حضرت سارا چھِ بانٛج رۄبا مےٚ سوزَکھ نہ وۄنۍ نیک اولاد رۄبا وۄنۍ کَر مہربٲنی نیک اولاد پَتہٕ سوٗزُس رۄب العالمیٖنَن مگر اَمہِ برونٛہہ حضرت سارا سوٗزُن نہٕ اولاد کینٛہہ حضرت ہاجرَس سوٗزُن دوٚیمہِ خانٛدارنہِ سوٗزُس اللہ تعالیٰ ہن اولاد وۄنۍ ییٚلہِ اولاد سوٗزُس رۄبہِ کایناتَن اَتٮ۪ن چھُ وۄنۍ دَپان ہے یہِ نَسا سوٗز اللہ تعالیٰ ہن حضرت ساراہَس کینٛہہ بلکہِ حضرت ساراہَس تہِ تھوٚو عزت رۄب العالمیٖنَن بیٛاکھ اولاد کوٚرُس اللہ تعالیٰ ہن عطا أمِس ناو چھُ حضرت اِسحاق علیہ صلاتُ وَسلام حضرت اِسماعیٖل تہٕ حضرت اِسحاق یِم ٲسۍ بارٕنۍ زٕ اَکھ چھُ حضرت ہاجر سُنٛد بیٛاکھ چھُ حضرت سارا سُنٛد دۄشوٕنی تھووُکھ عزت رۄب العالمیٖنَن تَمامَن ہٕنٛز بولتی بنٛد تَمامَن ہٕنٛز بولتی گٔے بنٛد کینٛہہ ہیٚکہِ ہم وٕنکٮ۪ن کٕلیم کٔرِتھ ہے نہ حظ دراصل سوٗزُکھ سُہ بیٚیِس أکِس اولاد حضرت سارا سوٗزُن نہٕ بلکہِ حضرت ساراہَس تہِ تھوٚو عزت رۄب العالمیٖنَن تٔمِس تہِ دیُتُن اولاد یِہوٚے حضرت اِسماعیٖل علیہ صلاتُ وَسلام اَمہِ پَتہٕ گژھن اِمتِحان شروٗع حضرت اِبراہیٖمَس اِمتِحان گژھن شروٗع حضرت اِبراہیٖمَس اے اِبراہیٖم اولاد سوٗز مےٚ نا اے اِبراہیٖم بہٕ چھُس نا اولاد دِنہٕ وول ییٚتہِ وَنان بایزِ دَپان مےٚ دیُت پھلٲنۍ اولاد یہِ چھُ ضروٗری وَنُن یِم چیٖز یِم چھِ مَسٹہٕ وَنٕنۍ ہے بہٕ چھُس نہٕ یِمن چیٖزن ہُنٛد قٲیِل مگر مَسٹہٕ چھِ وَنٕنۍ یِم چیٖز دَپان ہے مےٚ دیُت پھلٲنۍ اولاد بہٕ گوس پھلٲنۍ اَستانَس پٮ۪ٹھ بہٕ گوس پھلٲنۍ بُزرگَس نِش تٔمی دیُتُم اولاد اگر سُہ اولاد دِنہٕ وول چھُ ہے اہن حظ پوٚز ژےٚ میلیووُے تَتہِ اولاد اَتھ چھُنہٕ اِنکار کٕہٕنۍ اِنکار نہٕ وَللہ کٕہٕنۍ اِنکار نہٕ ژےٚ میلیووُے تَتہِ اولاد اَستانَس منٛز دِنہٕ وول اولاد تہِ دیُت رۄبَن
یُس زن خانے کعبس مز اولاد دی منگن منگن سہ اولاد تہ دیت حضرت اللہ جل شانہ جل ذکرہ. اولاد دن وول چھ رب کائنات, مال دن وول چھ رب کائنات, مال دن وول رب کائنات, اولاد دن وول روح تراون وول تمام کام کرن وول حضرت اللہ جل شانہ. امس چھ کہیں شریک, امس چھ کہیں ات معاملس مز صفاتن مز تمام چیزن مز چھ امس کہیں شریک. یہ حضرت ابراہیم سن روف تو یہ سون روف. یہ دعوت عزیز دعوت. ام پتہ آئی حضرت ابراہیم علیہ الصلاۃ والسلام کرنے امتحان دس ہے ابراہیم اولاد دی پروردگار ولی اولاد تراؤن مدانس مز یہ تراؤن ریگستانس مز اکس الگ بستی اخ ریگستان دس اوڑ تراؤن پن اولاد گس یہ کرن وقف حضرت اللہ جل شانہ سندس دربارس مز. حضرت ابراہیم مان اللہ تعالیٰ سن کت یہ رب القائنات سن پلان پرپوزل اخ یل حضرت ابراہیم تر ات اولاد ام پہ دھت کن نظر دس ابراہیم ان پھت کن وچھن خبر آر ما یی خبر آر ما یی امس بچہ سن التش التش کرن خبر آر ما یی پانچونزا ڈگری شونزا ڈگری مز چون خاندارن تو چون اولاد نہ کلیک سائے نہ تریش کھانا چیز چھ ان آر یی ابراہیم پھت کن تر نظر کی کیاز مالس اولاد سن زیادہ محبت وین عزیز اگر اولاد آ خبر کیا چرسی ثن شرب ثن کی ثن مول آپ وا وا یہ اولاد ات ون اللہ تعالیٰ اولاد ہن اخباد ہن تم ثن پھت کن نظر ترائک پھت کن وزن ابراہیم کی سود نیر بروٹ دن آر یی امس اسماعیل سن دن آر یی امس بچہ سن یہ رب العالمین سن پرپوزل یہ رب العالمین سن پلان یل مکہ شریفس اندر تر حضرت ابراہیم پن اولاد ام پہ بہان ات حضرت حاجر تس حضرت حاجر علیہ الصلاۃ والسلام ام پتن کس بچس تریش لگان یہ کرن التش التش بچہ آن تشن وائن تشن وائن موج کرن ٹھٹ ٹھٹ وائے بہ دم امس بچس دود مے دودی تمہ خاطر تریش چن غذا کھین وائے بہ کر وی التش التش موج کرن یہ ٹھٹ ٹھٹ یہ موج کرن ام پہ اکہ پہاڑ پہ بیس پہاڑس تم پہاڑ پہ بیس پہاڑس ست چکر کرن یہ موج حضرت حاجر علیہ الصلاۃ والسلام یہ کرن ٹھٹ ٹھٹ ہور یور دپان وائے بچس کسن ہا تریش نت گیا نہ اکہ لٹ یہ ام وچھے نہ اور زن تریشی اکہ لٹ گیا دوم لٹ گیا ست لٹ کیاز گئی حضرت حاجر یہ کیاز گئی ست لگ اولاد نا اخباد نا اولاد سن محبت اولاد سن درد کرنا ٹھٹ لٹ گئی ہور یور ٹھٹ ٹھٹ کرن موج یل واپس آئے بچن اس تشمت بچن اس تشمت اللہ تعالیٰ سوز روح القدوس دس پھٹو پھٹ گس اتن کھن سا کیور اتن کھن سا نالج اتن کھن سا کیور آب روا کر جاری اتنس رب العالمین سوز زمزم حضرت جبرائیل علیہ الصلوۃ والسلام سن حج بھایا یاد تھیز حج بھایا چاہو جمال قدل بنان تی ونکس سہل گا اے سی یس مجھے پہ تک پہ یوت مگر یاد پزن تنس صفا مورا کران صفا مروا کران تھزن یاد سہ موج حضرت حاجر علیہ الصلاۃ والسلام یاد پزن سہ موج تم کو ٹھٹ ٹھٹ کر سنت حاجر علیہ الصلاۃ والسلام یہ پالن اس حج حج کن ایام مز پال یہ سنت حاجر علیہ الصلاۃ والسلام ام پہ بچہ تچھن اتن سوز رب العالمین زمزم اور یہ حاجر علیہ الصلاۃ والسلام ات اند اند تھوان کئی پھل ام تھی کئی پھل کورن اتھی جمع یہ آب فرماو رسول اللہ صلی اللہ علیہ وسلم یم گمت آسن حجس تم آسن پڑھن کانس ونکن پڑھن ونکن چھن تیوتہ ایشو کی ونکن چھ میٹا ورس ونکن چھ یہ ورس واریہ بڑ ونکس ورچوئل گیسٹس آن ایٹسٹرا آپ ونکس ورچولی وچھت ہکان مدینہ شریف کت مکہ شریف کت کجا نس امیجن ہیکن کرت کجا اس کنسپٹ مسجد اقصہ پتہ دپان گرک دپان ست تر کلف لگت مسجد الاقصاہس بروٹ کن ونکس ہیکان وچھت کہ مسجد اقصہ کت کس سوری اگر تھی وچو تو یہ نیٹ پہ سرچ کرت زن یہ آب زمزم یہ کھاڑان سعودی حکمران سعودی بادشاہ یہ زن سعودی گورنمنٹ یہ کھاڑان ات موٹر ستی آب مگر یہ سپلائی کران مدینہ شریف پائپو تھرو کی بلکہ یہ ٹینکرو مجھ سوز سپلائی پائپ پائپ لائنو تھرو گھن یہ مدینہ شریف کی ٹینکرن مجھ سوزن دہائی کیا ریزن کیا اس تاز رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اس یہ آب زمزم اگر نا حضرت حاجرن ات اند اتھی رکومت
تیٚلہِ آسہِ ہا وٕنکیٚنَس نہر ندی آسہِ ہا وٕنکیٚنَس زَمزَم یہِ آسہِ ہا نہٕ کِہُر یہِ آسہِ ہا نہٕ کِہُر کینٛہہ یہِ آسہِ ہا تَمہِ بَجاے ندی آسہِ ہے اَتھ روزِ ہا ہمیشہٕ آب پَکان تعصُب مگر یُس یہِ باوُنٛڈرٛی دِژ اَتھ حضرت حاضرَن أمۍ دیُت اَسہِ کَنسیپٹ یہِ نَسا گژھِ ییٚتہِ نٮ۪بَر یہِ آب نیرُن پایپ لاینو تھوٚو کینٛہہ یا نہرِ تھوٚو کینٛہہ کیرِ تھوٚو کینٛہہ لاینہِ تھوٚو کینٛہہ کینال تھوٚو گژھِ نہٕ یُن یہِ آب نٮ۪بَر کَڑنہٕ کینٛہہ یہِ گژھِ ییٚتہِ روزُن ییٚتی پٮ۪ٹھ گژھِ سَپلاے اَمہِ پَتَن اَتہِ بوٗزمُت چھُ تُہۍ واقعہ بہٕ چھُس جَسٹ یاد دِہنہِ ہِنٛز کوٗشِش کَران حضرت اِسماعیٖل ییٚلہِ اَتہِ بیٚہوان اورٕ یِوان اَکھ بٔستی اَکھ اَتھ چھُ بَنومُت اَکھ واریاہ بٔڑ ڈاکمٮ۪نٛٹرٛی سعودی عربہٕ کیو تَتہِ کیو واریاہ زَبردَست تِم زَن اَتھ اِنڈَسٹِرٛی سۭتۍ چھِ کٲم کَران یوٗٹیوٗب اِنڈَسٹِرٛی سۭتۍ ایٹسٹرٛا تِمو چھِ بَنومُت زَبردَست ڈاکمٮ۪نٛٹرٛی اَتھ کِتھ پٲٹھۍ چھِ تَتہِ بٔستی روٗزمٕژ کِتھ پٲٹھۍ تَتہِ بٔستی آمٕژ ییٚمہِ ساتہٕ اَتہِ یِمو آب وٕچھ اَتھ ایریاہَس منٛز ٲس اَپٲرۍ قٲفلہٕ نیران اَتھ قٲفلہٕ اوس اَپٲرۍ نیران تِم ٲسۍ دۄہَے نیران اَپٲرۍ مگر آبا وابا ٲسۍ نہٕ وٕچھان اَتہِ یِم کینٛہہ سایہ وایا ٲسۍ نہٕ وٕچھان کینٛہہ نہ ٲسۍ یِم تھکرَسا اَتہِ کَران یِمو وٕچھ کاو وُڑان اَتہِ اَمیُک مطلب گوٚو اَتہِ بٔستی ییٚلہِ کاو وٕچھُکھ اَمیُک مطلب گوٚو اَتہِ چھِ کَلٹِویشَن ییٚلہِ کاو وٕچھُکھ اَمیُک مطلب گوٚو اَتہِ چھِ کُستان روزَن وول تِکیازِ کاو چھُ بیٚہوان اِنسان بٔستی نزدیٖک ییٚتٮ۪ن کھیوٚن تہٕ چیوٚن آسہِ تٔتی چھُ آسان کاو یُتھُے بہٕ وٕچھ ییٚتہِ جانوَر وُڑان دوٚپُکھ نہ ییٚتہِ چھُ کینٛہہ نَتہٕ کینٛہہ دٔلیٖل نزدیٖک وٲتۍ اَتہِ وٕچھُکھ آب حضرت حاضرَس وَنیٛاکھ دوٚپیٚس نہ حظ أسۍ نِمو یہِ آب دوٚپنَکھ بہٕ دِمو نہٕ اور نِنہٕ آب کینٛہہ تُہۍ چھُو ییٚتھی بَناوٕنۍ پَنٕنۍ بٔستی تُہۍ چھُو ییٚتھی روزُن یِم روٗز اَتہِ یِم ٲسۍ نومیڈٕس اوٚتَتھ تام یِمو بَنوو وۄنۍ اَتہِ بٔسکیٖن یِم روٗز وۄنۍ اَتہِ روزَن وٲلۍ اَمہِ پَتَن بَنٲیِکھ ٹٮ۪نٛٹٕس دِتِکھ اَتہِ کھٔو دِتِکھ اَتہِ مَکان بَنٲیِکھ اَتہِ گٔے اَتہِ بٔستی تَیار یِہوٚے اوس پرٛپوزَل حضرت اللہ جلو شان اَتہِ گٔے تَیار حضرت اِسماعیٖل سٕنٛز بٔستی گٔے تَیار بَنی اِسماعیٖل اَمہِ پَتَن ہورٕ دِوان حضرت اللہ حضرت اِبراہیٖمَس بیٛاکھ خانٛدارِنۍ یۄس زَن چھِ گۄڈنِچ خانٛدارِنۍ حضرت سارا علیہ السلام أمِس چھُس دِوان اولاد تٔمِس چھُ ناو حضرت اِسحاق علیٰ نبیٖنا علیہ الصلوٰۃ والسلام اِسحاق صٲب تہِ کَتہِ تھونَس گَرِ اِسحاق علیہ السلام تہِ تھونَس نہٕ گَرِ کینٛہہ یُس زَن حضرت اِسحاق علیہ الصلوٰۃ والسلام چھِ یِم روزَن وٲلۍ عراقٕے حضرت اِبراہیٖم تہِ روزَن وول عراقُک فلسطیٖنُک اَمہِ ساتہٕ اوس یہِ فلسطیٖن بیبلیان ایریا یِوان سورُے یہِ تہِ روزُن اَتی مگر سوزُن کوٚت مِصر اِجِپٹَس حضرت اِسحاق علیہ الصلوٰۃ والسلامَن تہِ پیٚیہِ مایگریشَن کَرٕنۍ اِجِپٹَس حضرت اِسماعیٖل سوزُن مَکَس کُن حضرت اِسماعیٖل سوزُن مَکَس کُن تَتہِ بَنے الگ بٔستی حضرت اِسحاق علیہ الصلوٰۃ والسلامو سوٗز پَنٕنۍ کاہ اولاد یِم تِمَن ٲسۍ کَہَن اولادَن منٛز اوس اَکھ اولاد حضرت یوٗسُف صدیٖق علیہ الصلوٰۃ والسلام حضرت یوٗسُف علیہ الصلوٰۃ والسلام آو قٲد کَرنہٕ یہِ سورُے پرٛپوزَل رۄبَس آسان بَنومُت یہِ سورُے پرٛپوزَل رب العالمیٖنَن بَنومُت ییٚلہِ سوزنہٕ آیہِ یِم بٔستی کُن حضرت اِسماعیٖل حضرت یوٗسُف علیہ الصلوٰۃ والسلام کوٚت آیہِ یِم سوزنہٕ برابر اِجِپٹَس کُن اِجِپٹ چھُ اَفریکَن کَنٹِنٮ۪نٛٹ پٔرمٕتۍ لیٖکھمٕتۍ آسن زانان اَکھ گوٚو عربِیَن یُس زَن ایشیاہَس منٛز چھُ ییٚتٮ۪ن حضرت اِسماعیٖل علیہ الصلوٰۃ والسلام یہِ چھُ ایشیاہَس منٛز یِوان مگر یُس اِجِپٹ چھُ مِصر چھُ یہِ چھُ یِوان اَفریٖقہ کِس کَنٹِنٮ۪نٛٹَس منٛز اَتھ کُن آو سوزنہٕ حضرت یوٗسُف علیہ الصلوٰۃ والسلام ہورٕ پَکان ہۄکھ بٔستی یورٕ پَکان یَکھ بٔستی حضرت یوٗسُف علیہ الصلوٰۃ والسلام چھُ اَندی خانٛدان پٮ۪ٹھ درٛاو اَندی پُشتہٕ منٛز درٛاو بنی اسرائیٖل یُس زَن حضرت اِسحاق علیہ الصلوٰۃ والسلام تِمَن اوس اولاد حضرت یعقوٗب علیہ الصلوٰۃ والسلام حضرت یعقوٗب علیہ الصلوٰۃ والسلامَس اوس بیٛاکھ ناو اسرائیٖل اَڑٮ۪ن چھُ باسان شاید چھُ مَلکُل موتَس یہِ ناو اِسرائیٖل تٔمِس چھُ ناو اِسرائیٖل تٔمِس چھُ ناو مَلکُل موت علیہ الصلوٰۃ والسلام اَوَے موٗجوٗب چھُ اِسرائیٖلَن تھوٚومُت ناو وٕنکیٚس یُس مُلک اِسرائیٖل آن دِ بیسِس آف ہِم حضرت یعقوٗب علیہ الصلوٰۃ والسلام أمِس اوس ناو اِسرائیٖل اَتٮ۪ن اولادَن وَنان بَنی اِسرائیٖل یِم أمِس باہ شُرۍ ٲسۍ اللہ تعالیٰ ہَن دِتمٕتۍ تِمَن باہَن شُرٮ۪ن بَنے باہ قبیٖل حضرت اِسحاق علیہ الصلوٰۃ والسلامَس اوس اولاد حضرت یعقوٗب حضرت یعقوٗبَس دیُت رب العالمیٖنَن باہ اولاد بَنے باہ قبیٖلہٕ تِمَن باہَن قبیٖلَن منٛز چھِ اَکھ تھیوری یہِ تہِ دَپان تِم ییٚلہِ رٲے پَتہٕ لاسٹَس لاسٹَس ہَسا ووت تِمَن منٛز اَکھ نَفرا یور کَشمیٖرَس منٛز تَوَے چھِ تِم وَنان کَشمیٖرٕکۍ یِم چھِ یِمَن چھِ یہوٗدۍ کھَسنہٕ دِس اِز دَ ریٖزَن دِس اِز دَ فیکٹ بِہایِنٛڈ دِس تِمَن چھِ تِم باہ قبیٖلہٕ رٲمٕتۍ تِم چھِ وٕنکٮ۪ن ژھانڈان تِم باہ قبیٖلہٕ کَتہِ چھِ اَسہِ تِم باہ قبیٖلہٕ کَتہِ چھِ اَسہِ یِمَن زَن اَشکَن زَیی جِوٕز وَنان چھِ یِمَن زَن أسۍ وَنان چھِ بَنی اِسرایلی جِوٕز تِم چھِ وٕنکٮ۪ن ژھانڈان پَنُن سُہ قبیٖلہٕ تَمہِ منٛز چھُ اَکھ قبیٖلہٕ اَکھ تھوری چھِ یہِ تہِ تِم ہَسا چھِ کَشمیٖر آمٕتۍ ژَلان ژَلان اَتھ پٮ۪ٹھ چھِ خرچٲومٕتۍ اِسرایلَن تِژھ رۄپیہِ اِوٕن کَشمیٖر یوٗنیورسٹی کٔرٕکھ سُپانسَر پَرُس 2018 منٛز اَسہِ دِیِو سا اَتیُک ڈی این اے یِمَن لٔڑکَن ہُنٛد یِم اَتہِ تُہۍ جوان پَران چھُ یِہُنٛد ڈی این اے دِیِو اَسہِ نٮ۪ٹ پٮ۪ٹھ ہیٚکِو تُہۍ پٔرِتھ گرٛیٹَر کَشمیٖر پٮ۪ٹھ پٔرِتھ پَتہٕ نیوٗ تِمو ییٚتیُک ڈی این اے دوٚپُکھ أسۍ وٕچھو یِمَن چھا یِہُتھ خصلت کیٚنٛہہ نہ
یا باضب تور دین ان ن تو یم باہ قبیل یل اللہ تعالیٰ بسے ات درو بنی یزن اسماعیل چھ ہت گو بنی اسرائیل پہ آئی ساری مذہب بنی اسرائیل پہ آئی ساری مذہب یزن ون تو ونکن تھی وچن چھو حضرت عیسیٰ علیہ الصلوۃ والسلام سن مذہب یہ درو ات بنی اسرائیل پہ یزن تھی وچن چھو حضرت موسیٰ علیہ الصلوۃ والسلام سن یہود مذہب یہ یہود مذہب تہ درو حضرت بنی اسرائیل پہ درو یہ مذہب یم تہ کتاب آسمانی کتاب آئی سوزن چاہے تورات زبور انجیل صوفی ابراہیم صوفی موسیٰ یا مگر ڈیوڈ سلیمان بکس تم ساری آئی بنی اسرائیل یہ اللہ تعالیٰ سن پرپوزل ربن دزک حکومت آئی فرعونس پہ فرعونس پہ کر حضرت یوسف علیہ الصلوۃ والسلام حکومت عربی کیو کر مصرس مز حکومت ام پتن یمن یوان زوال ام پتن اللہ تعالیٰ پت بیئی دیوان عروج پت بیئی دیوان عروج پت بیئی دیوان زوال مگر یپر رود بیا خاندان پکن یپر رود بیا خاندان پکن یت ونان چھ بنی اسماعیل بنی اسماعیل تھی بنو اللہ تعالیٰ ہن حضرت ابراہیم آئی بیئی واپس اک لٹن اللہ تعالیٰ ہن سوز خواب وچھن خوابس من بشارت دیوان حضرت ابراہیم علیہ الصلوۃ والسلام دپن چھس گس سا کوت فلس یور مکہ شریفس ات وچھن پنن اولاد یہ اولاد دتی مے یہ اولاد قربان کر پانچ شیت مہر دس ربن اولاد دعا کرن کرن رب حبلی من الصالحین ام پتن چھ اللہ تعالیٰ دپن یہ اولاد چھ مینس دینس پہ صرف کرن مارن اما یہ کس خدایا اما یہ کس خدایا اس ون ہے تی مرن سا کس مارن پن اولاد یہ کس خدایا چھ انسانیت دشمن چھ اما یہ کس خدایا اس دپن ہے نہ چھ مارن اولاد اللہ تعالیٰ سندس دینس من یہ خدا چھ قابل قبول یہ اڑے مگر پور یہ کت ییم سات حضرت اسماعیل علیہ الصلوۃ والسلام نی حضرت ابراہیم وچن اس کہ اسماعیل کیا دی جواب وچن اس امتحان اس مالس امتحان اس مالس اما مالیا ول وچو ت کیا دی جواب اما مالیا یہ رب ربن دیتا اولاد ول یہ اولاد ہے کہ قربان کر اللہ تعالی سن دربار اما یتی حضرت ابراہیم گئی پن پان ما اس قربان کر وی الگ انڈیوجول الگ لائف اکس شخصس یہ دپن امس دپن ہے وت سا سا قربان کر حضرت اللہ جل شان دربار اما یہ گئی امید شاید مان اسماعیل مان مگر امس ماجہ دس تس تربیت ہا تس تربیت ہا یل ونس حضرت ابراہیم دس ہے میانہ اولادا ول اس ہسا گھو چکرس مے قربان کر اللہ تعالیٰ ہن دس پہ پہ بشارت سہ مے کر اللہ تعالیٰ سن دربار قبول قربان اور کیا دیت جواب دس اے میانہ ابا جان اے میانہ باب صوبا ان شاء اللہ ثپائک مے صابرین ان شاء اللہ ثپائک مے صابرین بہ کر صبر ان شاء اللہ ث وچ ث تل تلوار ث تل شاخ ث پکنا میرس گردن پہ اور شاخ کر تیز مے گھن باس ابا جان اچھن پہ تھی تھوک یم سات یم اور گھن جنگلس مز تری لٹ شیطان گڑ بڑ لگت پتہ کی تا لگت ہے سبا یاد تھی یم سات کئی لائن چھ پتم لٹ یوٹیوبس پہ ویڈیو کھول سہ بزرگ اخس لائن بڑ رت پہ تم کئی جوشس مز لائن تر کئی مگر ہے سبا یہ گندن تماش یہ گندن تماش کیا سبا ام سات ث کئی لائق یاد تھی شیطان کس چی مارن ٹھک لب لائن کئی کہ ٹھک پنس شیطانس لائن کئی ٹھک پنس ضمیرس لائن کئی بے ضمیرس لائن کئی پنس شیطانس ٹھک لائن کئی پن شیطان مرز شیطان آو حضرت ابراہیم علیہ الصلوۃ والسلام نس وی کر پن نیچو قربان پانچ شیت وہر دے ربن پانچ شیت وہر مے تو الواد نہ ما کروں قربان ما کروں قربان مگر ثابت قدم روز حضرت ابراہیم ثابت قدم روز حضرت ابراہیم اور ہتن کرن پن اولاد قتل حضرت اسماعیل علیہ الصلوۃ والسلام یل اشن پٹ اش تھون تھوپ شاخ ہتن چلاو رب العالمین دبو جبریل کون چکا وچنے ہا وین چکا وچنے پھٹو پھٹنے دوم پھٹو پھٹنے دوم اور اتراون برو کر حضرت اسماعیل علیہ الصلوۃ والسلام حضرت ابراہیم علیہ الصلوۃ والسلام ریپلیس کرن اسماعیل و دوم اور یہ روز سانہ خطر برقرار اش قربان کر اس سنت ابراہیم اس پٹھ وین تہ عمل کرن مسلمان وین تہ عمل کرن مسلمان سنت ابراہیم اس پٹھ اور اشن پنن کٹ قربان کرن گاو قربان کرن دان قربان کرن امی موجوب تاکہ حضرت ابراہیم علیہ الصلوۃ والسلام سنت روز برقرار
میانہ حج صبح یل تک قربان کر اڑ حج صب چھ پان کر تم دن تنس بجا آرگنائزیشن تمہن کن پیون پونس دن تم سات پونس دیکھ یہ شراخ لگ کر نمازس یہ شراخ لگ پنس غرورس تو تکبرس یہ شراخ لگ پنس شیطانس یہ زن شراخ لگ حضرت ابراہیم علیہ السلام یہ برقرار وی مگر اتن اشو سہ گو یہود دپان عیسائی دپان ات نسا مورک حضرت اسماعیل یہ ہوتک نو قربان کرن کیا حضرت اسحاق ہوتک قربان کرن صرف یہ ڈفرنس ات پور ڈفرنس بیش اخ پوائنٹ اخ یم تہ مذہب ونکینس عیسائیت یہودیت مسلم اسلام یم ساری ترشوائے مذہب فرام دی دین ابراہیم حضرت ابراہیم سندس دینس پہ مذہب اندی پشت پہ درائے یم ترشوائے مذہب ترشوائے چیز حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام سندس خاندان پہ درائے یم ترشوائے چیز اور ام پتہ اللہ تعالی حضرت اسماعیل است حضرت ابراہیم علیہ الصلوۃ والسلام اس ونن وائیں کریو تئی تعمیر اخ گھر اخ نشان دہی چھو فلاں جائے اتن چھو تعمیر کرن اللہ تعالی سن گھر اتھ تھے جو ناو خانہ کعبہ ات تھے جو ناو بیت اللہ یہ رب سن گھر یہ رب سن مکان یہ رب سن دین ات تھے جو یہی ناو یہود کرن سوال ات یہود دپن ہے رسول اللہ صلی اللہ علیہ وسلم یم سات قبلہ اول اس سہ کس سہ بن یہ مسجد الاقصی بیت ال کیا ون بیت المقدس مسجد الاقصی اس مسلمان ہز گن قبل اللہ تعالیٰ کرن ات رد یہود پام دن اد توت سانسی قبلس کن تاز یہود تکن پڑھان ہے توت سانسی قبلس کن پڑھان نماز توت پڑھان سانسی قبلس کن نماز امی پتہ لگو امس پنس دینس پہ بھروسہ یہ اس اللہ تعالیٰ اشار دن یہودین ہے یہود بایو ہے عیسائی بایو یہ نا نو مذہب کی نا نو دین کی یہ سی دین اس حضرت ابراہیم علیہ الصلوۃ والسلام سن دین اتھ مت ون اللہ تعالیٰ مکان ابراہیم یہود و نصارا اے عیسائیو اے یہودیو حضرت ابراہیم نو اس عیسائی نو اس نصرانی نو اس یہود حضرت ابراہیم اس حنیفی دینس پہ یکرو حضرت ابراہیم علیہ الصلوۃ والسلام یہ پیغام دیت رسول اللہ صلی اللہ علیہ وسلم مسجد الاقصی کن قبلس کن نماز پڑھنا وز دن اس ہسا تھی دینس پہ یت پہ حضرت ابراہیم علیہ الصلوۃ والسلام یہ سی دین اس دین ہیت آو حضرت موسیٰ یہ سی دین اس دین ہیت آو حضرت سلیمان یہ سی دین اس دین ہیت آو حضرت حضرت سلیمان حضرت داؤد علیہ الصلوۃ والسلام حضرت نوح سنز دعوت تی یہی حضرت آدم سنز دعوت تی یہی آدم بب سند پہ رسول اللہ صلی اللہ علیہ وسلم پہ رسول اللہ صلی اللہ علیہ وسلم سند پہ آج تام یہ سی دین اس ہتھ آو حضرت ابراہیم علیہ الصلوۃ والسلام مکان ابراہیم نصارا یہود و نصارا ابراہیم نش یہود نش نصرانی ابراہیمک ریلیجن پانہ ونی کنٹروورسی اتھ پہ دپان ہے یم سنس قبلس کن نماز پڑھان امیک مطلب گو مسجد الاقصی گوڑ بنم امیک مطلب گو بیت المقدس ونکینس فلسطینس من یہ ہسا گوڑ بنمت اللہ تعالیٰ ونان دپان ما ونو بیت المقدس قبلہ اول یہ غلط فہمی مسلمانن قبلہ اول بیت المقدس مسلمان ہند قبلہ اول بیت المقدس کی بلکہ امت رسول اللہ صلی اللہ علیہ وسلم سے بیت المقدس گوڑ قبل رسول اللہ صلی اللہ علیہ وسلم سے امت گوڑ قبل بیت المقدس مگر مسلمان ہند قبل گوڑ بیت المقدس اتھ متعلق ون اللہ تعالیٰ قرآن من ان اول بیت وضع للناس للذی ببکۃ مبارکہ دپان اللہ تعالیٰ نا بیت المقدس تہد قبل گوڑن بیت المقدس مسلمان ہند قبل اول بلکہ قبل اول سی خانہ کعب اس تعمیر کور حضرت ابراہیم علیہ الصلوۃ والسلام اما خانہ کعب کر آو تعمیر کرنے خانہ کعب کر آو تعمیر کرنے فرمو رسول اللہ صلی اللہ علیہ وسلم نہ حض خانہ کعب کر آو تعمیر کرنے اتنس تہ مسلمان تو یہودین پانہ ونی کنٹروورسی یہود دپان گوڑ آو بناونا بیت المقدس اد وش خانہ کعبس تم انکار کر دپان یہ بنو سن فادرن ابراہیم کی تم ون ابراہیم ہیز اور فادر تم ون سن فادرن بنو نی خانہ کعب کی یہ بنو یمو پانے یہ حسد یہ بغض
حضرت ابراہیم علیہ الصلات والسلام یل تعمیر کور خانہ کعب دراصل چی خانہ کعب چلن آمت حضرت آدم سند وقت پہ حضرت آدم سند وقت پہ آو خانہ کعب امی بشارت دون قیامت امی بشارت دون حدیث صدر محمد رسول اللہ صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم اس میں جو مسجد اقصاص بیت اللہ اس خانہ کعب اس کوزا پانوئی ڈیفرنس تعمیر اس مز رسول اللہ صلی اللہ علیہ وسلم فرمو تجدید بیت اللہ تو بیت المقدس پانوئی تعمیر مز ڈفرنس ثتجی دہ یہ حدیث حدیثن انکار کر دن ہے یہ اپز یہ حدیث اپز نوز بلّہ ریزن دن ہے خانہ کعب یم سات تعمیر کور حضرت ابراہیم تت پہ حضرت سلیمانس تان یم زن بنو خانہ کعب تقریباً ترے ساس وری ڈفرنس یم زن بیت المقدس بنو حضرت سلیمان علیہ الصلات والسلام یہ زن ٹیمپل ماؤنٹ ونان عیسائی تو یہود یہ ٹیمپل ماؤنٹ ہسا بنو حضرت سلیمان حضرت سلیمانس تو ہمیں پانوئی ترے ساس وری ڈفرنس تیل کت گو بیت اللہ ہوٹ ڈفرنس ثتجی دہ صحیح حدیث مز فرمو رسول اللہ بلکہ ات دون جواب محمد رسول اللہ صلی اللہ علیہ وسلم علماء دپن دپن یت پٹھ خانہ کعب بنو حضرت آدم یت پٹھ خانہ کعب بنو یتھے پٹھ بنو بیت اللہ تہ حضرت آدم سند وقت یہ ونان علماء دپن یت پٹھ حضرت آدم بنو بیت اللہ تتھے پٹھ بنو بیت المقدس تہ حضرت آدم امیچ دلالت دون محمد عربی صلی اللہ علیہ وسلم دپس یا رسول اللہ خانہ کعبس تو بیت المقدس کتا پانوئی تعمیرس من ڈفرنس تمو ثتجی دہ نت ون ترے ساس تمہن اس نا پتہ رسول اکرم صلی اللہ علیہ وسلم گو یم زن حدیث انکار کرن تمن تہ جواب یہ زن سن یہود وہ انکار کرن تمن تہ جواب بلکہ عیسائی بائن چھ جواب دون کھولو بک کیا کنگس پارٹ 2 یہ زن ون بک آف سلاطین چیپٹر 2 ورس نمبر 2 پیٹ 3 تام ون حضرت موسیٰ علیہ الصلات والسلام پرسک حضرت سلیمان علیہ الصلات والسلام پرسک ہے اس ونو حض یہ کر حض کرو تہ تعمیر حضرت موسیٰ تو تہ کیا ڈفرنس تمس تقریباً 300 ویری حضرت موسیٰ علیہ الصلات والسلام تو حضرت سلیمان علیہ الصلات والسلام تقریباً 300 ویری ڈفرنس یہ بک ون دپن یہ سا آو بناو حضرت موسیٰ سند پہ 300 ویری بک آف چیپٹر یہ کنگس چیپٹر پارٹ 2 چیپٹر 2 ورس 2 بک آف سلاطین چیپٹر 2 ورس 2 اس مز ون دپن یہ سا روز 300 ویری ڈفرنس حضرت موسیٰ پہ حضرت سلیمان اد آو تعمیر کر بیت المقدس بیت المقدس آو آز تعمیر کرنا گو اتنس تھی ام کتھ ہز دلالت کہ اللہ تعالیٰ ہن قرآن مجید مز غلط ووت کی بیت اللہ خانہ کعب گڈن قبل مسلمان ہند خانہ کعب گڈن تعمیر کرنا یہ کلیئر کٹ جواب یہودین تہ نصرانین تہ اور میانے عزیزو حجس کم چیز شرط حجس کم چیز شرط آسن گوڈنک شرط سہ گو مسلمان آسن اس میں گوڈنتھی ون ات اسلام چور بیسک پلرس تمو من اخ پلر سہ گو مسلمان پنس پانس ون ایمان ان اس نا ایمان ان پتہ گو خانہ کعب زن کر ٹورسٹ سپاٹا زن گو پہلگام چکرس ایمان چھ کی رسول اللہ صلی اللہ علیہ وسلم ایمان کی اللہ تعالیس پہ ایمان کی پتہ دون بہ سا گھس خانہ کعب وچا بہ سا وچا مسجد نبوی زن گو ٹورسٹ سپاٹ زن گو پہلگام چکرس امس چھ قابل قبول یہ امس قابل قبول کی ام پتہ دم شرط اس زن ام خاطر سہ گھ باشعور مسلمان پاگلس پہ حج فرض متس پہ حج فرض اوے موجب یہ ون ہے سون پیر تاؤن ٹھہ تمہن خانہ کعب پھرت تمہن نئی حجی تم تھن ٹھہ تمہن تھن پروردگار ٹھہ دپن سون پیر تمہن اشن خانہ کعب پھرت تمس پہ حجی فرض تمس پہ نماز فرض نش تمس پہ شریعت لاگو سہ ژوہ گنٹ آسان چرس مز دت مست رکھو ذکر فکر صبح گاہی میں ہے پختہ تر کر دو مزاج خانہ کا ہی میں نے یہ صوفی یہ تیرے پر اسرار بندے جنہیں تو نے بخشی ہے ذوق خدائی امس ونکینس خدا صاحب ونان چمس صوفی پیرس امس باسن جی یہ خدا سن ولی جنہیں تو نے بخشی ہے ذوق خدائی دنیا ان کی ٹھوکر سے صحرا و دریا سمٹ کر پہاڑ ان کی حیبت سے رائی یہ ون صوفی یہ پشمین پوش حال مست الشراب نغم قوال مست اس صوفی پیر صوفی بزرگ سمجھن یہ پن
خدا تسیه نسامجنی پانون بزرگ یشینو خدا که یشینو بزرگ که ین دو خدیه امسون چکل آگون ین دو خدیه امسون جوت ماس آسون ین دو خدیه امسون یه گاون یه کایدر چو کایدر از وای کیف که اتامت ین امسون یه گاون دی ین دو خدیه خونی جگره یه وضو کر تا استعارت کیا کری امیش آسون استعارت کرنه چت جو دو پت پنساو دو پت پیشاب کرنه اتی بیاون اسلام چین آتیز از دلالت کرنه نہ اسلام اخ چیز دلالت کرن کی بلکہ اسلام جس دپن یہ غازی یہ تیرے پورا سرار بندے جنہیں تو نے بخشی ہے دو کے خدائی یم یم چون بند شی چون اسرار بند چ حضرت طارق بن زیاد رضی اللہ تعالی عنہ جنہیں تو نے بخشی ہے زو کے خدائی دنیا من کی ٹھوکر سے صحرا و دریا مسلمان کے ساتھ سن اند ٹھوکر سے دن اوس اند ٹھوکر سے دن اوس اند ہپ تھو چوتا آسن پہاڑ اس ریز ریز گسن پہاڑ اس لرزن اند ہپ تو سدن اور طارق بن زیاد چھ مے پتمہ جمعہ سن واقعہ ونمت ییل پہاڑ اس ریز ریز گسن پہاڑ اس تھر تھر لبن دنی من کی ٹھوکر سے صحرا و دریا سمٹ کر پہاڑ ان کی حیبت سے رائی پہاڑ ان تھر لگن خبر کتا بڑ امپائر اسن رومن امپائر اسن پرشین امپائر اسن مسلمان سن ہوبت ہوش یوت آسن یمو اس چلن بستر ترائی تھی یمو اس چلن یہ ترائی تھی مگر چکت پت رودو صوفی ہے پشمین پوش حال مس اور شراب نغمے قوال مس صوفی پیرا صوفی بزرگ گسن خوش یہ قوالی آسن بوجھت چرس آسن چت ژو گھنٹ یہ دین کی یہ اسلام نہیں ہے امس پیرس پہ روزہ تہ فرضی امس پیرس پہ زکات تہ فرضی امس کھا چیز اسلام شریعت امس پہ نافذ گھن تک پاگلس پہ اسلامی شریعت نافذ یہ دم شرط حج خطر تریم بلوغیت گو یہ آن بالغ اسلام یہ بالغ گو امس ایج آف پیوبرٹی گھس امس شتا امس ایج آف ایڈولسنس گھس امس شروع ام سات امس پہ فرض گھن حج اگر امس رب العالمین طاقت دتمت امس پہ فرض گھن حج ام پتن بچہ تہ ہے کہ حج کر مگر امیک ثواب وات اند گھر کن اس امس موج آ سی مول آ سی یم زن نمت آم ہچنمت آ حج کر امس پہ ثواب وات بچہ تہ ہے حج کر انکار مگر ام سن ثواب وات اہ ماج یا اہس فادرس ثورم اس زن شرط سہ گو استطاعت استطاعت مطلب گو نال یوت آن کی اللہ تعالیٰ فرماؤن تھی صحابیو کر یتھ آیت گئی نازل دوپک ہے فرض ہسا گو حج صحابیو کور یا رسول اللہ وسلم دور کو بہان بانن پہ اس نا تیوتہ طاقت اس واتو مکہ اس کیا کرو یا رسول اللہ تک مصرک تہ نا صحابی حبشک تہ نا صحابی تمن تن کشیر ہند تس نا کہ نفرا یمس تور اس گھن فلان یہ زن انٹارٹکا تک پہ تس نفرس حجس واتن مگر کت پہ حج یا رسول اللہ اس نی طاقت اللہ تعالیٰ کر آیت نازل وللہ علی الناس حج البیت من استطاع الیہ سبیلا حج کر سو یمس اللہ تعالیٰ سبیلا طاقت آج سوئی کرزو حج سوئی کرزو حج یمس رب کائنات طاقت آج دتمت طاقت زو قسم اکھ گو ربین ہن طاقت یمس ربن آس پونس سوزمت سہ گھ حجس گھن بیاکھ چیز گو یمس ربن آس صحت صحت تہ ضروری اگر کھا انسان بیمار ات اللہ تعالیٰ ونان یمس سبیل آس رب یہ پونسو رلیٹڈ یو یہ ہم لحاظ تو صحت تہ گھنس کووڈ نائنٹین کس بدل کھانا چکن پاکس سمال پاکس کس بدل کھانا ڈزیز امس اوٹ دن گھن ایمبیسی عربین ایمبیسی اوٹ دن گھن کی پہ روشن گھر دپان نہ مے تک اوٹ گھن سعودی بادشاہ خراب نہ اللہ تعالیٰ ونان تہ گی صحت تہ آن ٹھیک تے زن گو وات کی تے زن گئی کھا پرابلم تت زن گئی تمہن پرابلم ات گھ صحت تہ آن امک شرائط بیچ اخ چیز یہ زن بہ ڈسکس یسان اس کر مگر وقت کم سہ گو یہ اچھا کی سوال کرنے یم سات ہس حجس گھن سہ گو یہ ہے یم زن سن نان مسلم بردرس تم کر سوال دپان ہے یم ہسا پور عمر ونان پھیک تھو سا کھٹت اورہ تھو سا کھٹت مگر یل خانے کعبس من واتن اتنا یمن اورہ تنوی یہ آن نون یمن تھوک یہ آن سوری نونی بی ونان پور عمر دپان ہے پرد کرو سا پرد کرو سا مگر یل خانے کعبس من واتن اتنا بھائی سب یتھے پہ یم سڑ مرد تو یم سڑ زنان یہ کوٹے یہ کیا دلیل بیم کم خانے کعبس اند اند کر طواف ہے ریزن کیا دپان یہ ہسا اتن یسن ہاؤن کہ اولڈسٹ ریلیجن آن دا پلینٹ ارتھ از ہندوئزم اینڈ ان سائڈ دی کعبہ دیر از شیوالنگا اندر کن خانے کعبس من شیوالنگا اتم اند اند کر طواف یم زن یم لاگن چکہ یہ چکہ لاگن سد گرو یہ چکہ لاگن تہ آپ وچمت یم زن ہندو پنڈت سی برادری ہندو پنڈت سن بھائی تم تاگن سہ چکہ برابر تتھے پہ وی تمہن آن یلو کلر اچھا وائٹ کلر
دپان یہ یہ دلال پہ دن سن علما یور جواب مگر بہت ات کت سگری کر علما دپان ہے یم سات حج صب حجس گھن تین نسا امس ام طریقہ ذہن آن کی اوائے موجود صرف عبادتس کن مست اوائے موجود ہسا اور ات مرد و زن ہند اختلاط آکوٹے مگر بہت ات کت سگری کر تک اگر تھی یوٹیوب وچو فیس بک وچو یا اس تھی گوگل کھلو یس سیکشل ہیریسمنٹ کیسز آئی خانہ کعبس مز لبن سیکشل ہیریسمنٹ کیسز آئی خانہ کعبس مز لبن اور ایون ات مہی صب دپان ہے ات نسا سہ ذہن آن کی کیا خانہ کعبس مز آو نا خانہ کعبس نار دن خانہ کعبس ہوں نا پرس پیٹرول سن ہتھس نا وہ شیاطین نہیں ہے تم شیطان ات اویلیبل تم شیطان پریت کن جائے آن تمہ انداز امس یسان جواب دن اسلام اتن ام موجود مرد و زن اختلاط تاون یہ نسا ڈیوٹی اسلام کی اتم سیفٹی یہ سیفٹی ہن ڈیوٹی کمس وقت کس حاکمس اگر ات سیکشل ہیریسمنٹ کیس گئی یہ اسلام باری کی یہ ات کس بادشاہ اتھ اسلام ست کی اسلام ون اوائے موجود اسلام کی یچان گارنٹی دن دپان ہے ات سوزن سا امس پن محرم ست محرمس بغیر نسا حج تک محرم امس ست روز امس کن اش تل پہ حج صب ترا زنان ترا یتن پانچن دعوت کر بوس ہوس حجر اسودس یہ امس حج حج صبا یہ طریقہ کی کم موجود آ محرم کم موجود آ سوز اگر کن زن آن دعوت ثنین لڑائی کرین ات حج صب کم موجود آ محرم کم موجود آ ست دن یہ گھس امس پنہ خاندار روزن ست پنہ ماجہ روزن ست تھپ کر پکن امس کن اگر وچ کھ کڑی یہ ات جواب اسلام ات خلاف کہ مسلمان گھن بازرس مز زنان مہنس انکار بازرس مز گھنس مگر امس گھس محرم ست یتھے پاٹھ محرم ست تون کت خاند کیا یہ نچن خاندارن سن سن موج سن بن اسلام ات انکار کر اگر امس محرم ست اتن انکار بیس ون ہے آنسا یہ ہسا پہ یس دیر از سیکشل ہیریسمنٹ کیسز ان سعودی عربیہ خانہ کعبس مجھ سیکشل ہیریسمنٹ کیسز مگر وچان زن ہوتی گھن واہن جائن گھن الگ الگ مذہبن ہند ناؤ کی تہند فیسٹولس گھن یوٹیوب تل فیس بک تل انسٹاگرام تل گوگل تل کیورا ڈاٹ کام تل وکیپیڈیا تل دیر آر سیکشل ہیریسمنٹ کیسز ان دیر آلسو مگر ساروی کھت کم خانہ کعبس پانچے کیس آج تک گم ات زن رٹن آئے پانچے کیس اگر ہوتی وچو ات لچھ بھائی ان رپورٹڈ کتنے آن تم تک میکزمم تین گھن چیز تک تت کس حکومت ذمہ داری بیس یہ اشکال ہے اتہ ہسا شوا لنگا تھوم اندر کن اچھی طواف کران اند نا میانے عزیزا اتن شوا لنگا تاز یوٹیوبس پہ ویڈیو اویلیبل فیس بکس پہ ویڈیو اویلیبل جا کے دیکھ لو چیک کر لو اگر وچن خانے کا فیس بکس پہ یوٹیوبس پہ ویڈیو اویلیبل ہت اندر کن کیا تین کہین تین جائے نماز تہ پھر تین کہین تین سیمنٹ سر ماربل تر کہین تین گوم اشکال زن تراؤن قابل قبول ام پہ بیاکھ اکھ مسئلہ کیا حج صب یہ اوترمت سنی بھائی یم سات سہ حج تربیت دن اس پتن تم تک مجھ دن حج صب گھن گھر پتہ گھر معافی منگنہ ہے وہ حس کر معاف وی کر ہو یہ نسا پارٹ آف سننا کی امس حج صبس زن اور مرنہ گھن یہ زن تم باقی کت ویم تم گھن بوزن تم بالکل پرفیکٹ مگر یس یہ کت وین یس اٹ از ناٹ فرام دی سننا یہ سننہ نش ثابت کی اسلام نش ثابت کی گھر پتہ گھر گھس حج صب یور تھکن بہ گھس حجس نا یہ طریقہ اسلام اسلام کی مگر کشیر مز کیا اس رواج گھر پتہ گھر گھن معافی ہین ہو یہ بنیر ہو تک اکثر اس زن حج اس گھن برو سہ گھن یا سمندری یا اس گھن پائدل تمس بچارس لگان وہر وری رت واد لگان اوڑ پتہ دپان خبر آوا ناوا اڑین گھر آپ فاتے تہ کرم پی اس لگان زندہ نہ زندہ یہ اس بچور اپری چھنا واریاں کری کشیر مز فاتے اتھے پاٹھ دپان ہے سن آو تو پتہ کری فاتے کیا فون ما اس ٹیکنالوجی ما اس اوائے موجود اس معاف ہن گھر پتہ گھر گھن معافی ہن ہے بہ حض نیرو یہ اوائے موجود کشیر ہن ٹریڈیشن مگر اسلام نش ثابت گھر پتہ گھر گھن مگر اتن بیاکھ سوال اخ شخصا یہ پنہ پہ ست روشت یہ پنہ بین روشت پنس پترس روشت ہمسایس روشت ہمسایس ست کتھ کر پترس ست کتھ کر لڑائی تھمس ہمسائے کورمت ناراض پتر کورمت ناراض پتہ کرمت بین ناراض پوپ ناراض پتہ نا زہی گھن امس وی اس آز موقع حج کس دوران گھنس ات تورس منع اور گھس
اگر تم یہن ویو ہے اللہ یت پہ یہ ہسا اتنس رلیف اگر ہسا ہے سبز بین روشت ہے سبز مشت بین گھن گھر بین ہی معافی یور ہے سبز مشت ہمسائس یور گھن معافی ہین اگر امس ہمسائس روشت ہمسائے روشت ہمسائس تکلیف واتنوت امس مشت گھن اوتن امس معافی منگن امس ہمسائس معافی منگن پترس معافی منگن پیچن معافی منگن یا اس خانے تمس رشتہ دار روشت آمس معافی منگن امس معافی منگن امس تک حقوق العبادت من اگر ہے سبز گھر خاندار روشت مول موج روشت پہ رشوت کس پانچ پہ گو حجس حلال پانچ پہ گو حجس مگر مول موج گھر روشت یہ حج چنس بتس لائن پانچوزا ڈگری من حج کر یہ حج چنس بتس لائن ہے سب یہ حج قابل قبول اوے موجود معاف کر بہتر اہس آو فرمان تو کرو صلح رحمی رسول اللہ فرمو سہ نیرو مان درواز نبر مان دربار من نیرو نبر تری لٹ فرمو رسول اللہ امس پوپ ناراض امس بین ناراض امس موج ناراض بوئے ناراض مول ناراض نچو ناراض پنس مالس ماجے گھن مول شرب مول چرسی پہ گھن نچو ناراض امس نچو ناراض مول ناراض پس فرمو سہ گھو مان دربار نبر اس نو رسول اللہ صلی اللہ علیہ وسلم اللہ رسول ماتا کم رسول فخ رٹو رسول اکرم صلی اللہ علیہ وسلم رسول سن گو سہ خدا اسی لیے ہے سبا یاد تھاو اگر چیس غلط کورمت تمس ہے معافی ات شریعت کران انکار کی مگر یہ کت تہ ونہو بہ پتہ ہے سبس مال تراؤنہ مبارک کرنے کتھو ہو یہ سیم سہ عبادت یت پہ نماز پڑھان شخص اس پڑھا نماز بہ تھا مال ٹکرا نبر کن یتھے نماز پڑھ نیر نفر رٹ سا ثو گوک نماز صاحب رٹ سا ثو گوک نماز صاحب رٹ سا خزر مال رٹ سا کیا تھا مال رٹ سا واو مال پہ بہ نبر کن ون ہے درا بیت اللہ ون نماز درا نماز مسجد کن طریق اسلام یہ طریق اسلام یہ درا حجس پنہ خاطر عبادت کرنے خود چی کری تھی مبارک بادی کت چس چی پتہ امس گو حج قبول چی پتہ اس امس پوسہ یہ ہسا امس صحیح پوس مبارک بادی گو کہ تھی اللہ تعالی سن مہمان یہ پوز مگر کت چیزس واو مال کت چیزس لہر تراؤنی کت چیزس نعرہ بازی کت چیزس پتہ پتہ گھن بت دن تو کی تم دس از ناٹ پارٹ آف سننا یہ سنت طریقہ تم سم باقی پوائنٹس بوجھو تم صحیح مالی نہ